السلام علیکم۔ اُمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ آز بَناوٕ بہٕ ریسِپی ماز۔ سِمپٕلی کۄرمہٕ ہاوو بہٕ تۄہہِ کِتھ کٔنۍ چھِ بَناوان۔ بسم اللہ الرحمن الرحیم۔ اَمہِ خٲطرٕ أنۍ مےٚ یہِ ژِنہِ اِنگیٖٹھ، اَتھ پٮ۪ٹھ تھاوٕ بہٕ یہِ پریشر کُکر۔ بسم اللہ الرحمن الرحیم۔ پریشر کُکرَس منٛز ترٛوو مےٚ تیٖل۔ تیٖل ییٚلہِ یِیہِ، اَمہِ پَتہٕ وَنہٕ بہٕ اَتھ کیٛاہ چھُ بیٚیہِ کَرُن۔ دوٚیِم سٹیپ۔ تیٖل آو، تُہۍ وٕچھِو تیٖل آو۔ وۄنۍ ترٛاوٕ بہٕ اَتھ منٛز یِم کھڑا مسالہٕ کینٛہہ۔ یہِ چھِ دانہِ وَل، زیوٗر، یہِ چھِ بٲدیان، مَرٕژ، سَبٕز ٲل، یہِ چھِ رۄنٛگ۔ یہِ ترٛاوٕ بہٕ یَتھ منٛز۔ بیٚیہِ کَرٕ بہٕ اَتھ منٛز ایڈ یِم کھڑا مسالہٕ، تیز پَتہٕ، دالچیٖن، بَجہِ ٲلہٕ، یِم گٔے ثٲبوٗت مَرژٕوانٛگَن۔ بسم اللہ الرحمن الرحیم۔ اَمہِ پَتہٕ کَرٕ بہٕ یَتھ یِم گَنٛڈٕ ایڈ۔ بسم اللہ الرحمن الرحیم۔ گَنٛڈَن چھِ یِتھ کٔنۍ کھَلَن دِنۍ، گَنٛڈٕ گژھن نہٕ دَزٕنۍ، مگر یِم چھِنہٕ زیادٕ گولڈَن کَلَر کَرٕنۍ کینٛہہ۔ مصالہٕ تہِ چھِ اَمہِ سۭتۍ یِوان اور گَنٛڈٕ تہِ چھِ گژھان تیار۔ زیادٕ گولڈَن کَلَر چھِنہٕ یِم کَرٕنۍ کینٛہہ، یہِ چھِ پَتہٕ دَزان، یَتھ مازَس چھِ بیٚیہِ ہَن فرٛاے گژھان۔ گَنٛڈٕ گٔے تیار۔ یِم چھِنہٕ زیادٕ فرٛاے کَرٕنۍ کینٛہہ، یِم گژھن تھوڑا ٹرٛانسپیرَنٹ کَلَر گژھُن۔ تُہۍ وٕچھِو، ٹرٛانسپیرَنٹ کَلَر گژھِ یِمَن روزُن، گولڈَن کَلَر گژھِ نہٕ یِمَن گژھُن کینٛہہ۔ اَمہِ پَتہٕ اَنہٕ بہٕ یہِ ماز۔ یہِ چھُ مےٚ اوٚنمُت 700 گرٛام ماز۔ یہِ کَرٕ بہٕ ییٚتھَس ایڈ۔ بسم اللہ الرحمن الرحیم۔ یہِ کَرٕ بہٕ یَتھ سۭتۍ مِکٕس اَصٕل پٲٹھۍ۔ تُہۍ وٕچھِو، ماز گوٚو یَتھ سۭتۍ اَصٕل پٲٹھۍ مِکٕس۔ یَتھ پویِنٛٹَس پٮ۪ٹھ وٲتِتھ چھُ یَتھ نوٗن ترٛاوُن۔ ییٚتہِ چھُ ترٛاوُن ییٚتٮ۪ن نوٗن چَمچہٕ اَکھ، ییٚمہِ سۭتۍ یہِ آب کَرِ رِلیٖز۔ اَمہِ پَتہٕ رَلاوٕ بہٕ یَتھ یہِ بیٚیہِ۔ یہِ چھُ یِتھَے کٔنۍ رَلاوُن، مِکٕس کَرُن۔ اَمہِ پَتہٕ ہاوٕ بہٕ اَتھ کیٛاہ چھُ دوٚیِم سٹیپ کَرُن۔ تُہۍ ہیٚکِو وٕچھِتھ، ماز گوٚو سورُے جوٗس خۄشِک، أمۍ دیُت تیٖل سورُے واپَس۔ یَتھ پویِنٛٹَس پٮ۪ٹھ وٲتِتھ چھُ یَتھ آب ایڈ کَرُن۔ آب ہیٚکِو تُہۍ پنٛنہِ حِساب ایڈ کٔرِتھ۔ بہٕ کَرٕ یَتھ منٛز 1 لیٖٹر آب ایڈ۔ اَمہِ پَتہٕ کَرٕ بہٕ کٲم، یہِ تھاوَن بہٕ میٖڈیَم گژھِ اَتھ، اگر گیسَس پٮ۪ٹھ آسہِ بَناوُن، اَتھ گژھِ نہٕ تیز گیس تھاوُن کینٛہہ، یہِ گژھِ میٖڈیَم فلیمَس پٮ۪ٹھ تھاوُن گیس۔ اَمہِ پَتہٕ تھاوَن بہٕ یہِ ڈَکَن بنٛد کٔرِتھ۔ بسم اللہ الرحمن الرحیم۔ یَپٲرۍ کِنۍ أنۍ مےٚ یہِ کَڑٲے، یَتھ پٮ۪ٹھ لوگ مےٚ تیٖل، یَتھ تیٖلَس منٛز ترٛاوٕ بہٕ یہِ گَنٛڈٕ۔ بسم اللہ الرحمن الرحیم۔ گَنٛڈٕ چھُ کَرُن اَصٕل پٲٹھۍ فرٛاے، یہِ گژھِ گولڈَن کَلَر گژھُن۔ اَمہِ پَتہٕ تھاوٕ بہٕ یہِ، اَتھ کیٛاہ چھُ کَرُن۔ ہُپٲرۍ کِنۍ تھٲو مےٚ ماز سِٹیٖم لٲگِتھ، تَتھ گژھن اَکھ زٕ سِٹیٖم یِنہِ، تیُتھ کال کَرٕ بہٕ یَپٲرۍ کِنۍ مصالہٕ تیار۔ یَپٲرۍ کِنۍ أنۍ مےٚ یہِ کاوٕنۍ، یَتھ منٛز بَناوٕ بہٕ مصالہٕ۔ یَتھ منٛز ترٛاوٕ بہٕ نوٗنہٕ چَمچہٕ اَکھ، تِکیٛازِ اَتھ چھُ مےٚ نوٗن مازَس اَمہِ برٛونٛہہ ترٛوومُت۔ بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ بٲدیان پوڈَر اَکھ چَمٕچ۔ بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ دانہِ وَل پوڈَر اَکھ چَمٕچ۔ بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ میٖٹ مصالہٕ اوٚڑ چَمٕچ۔ بیٚیہِ ترٛاوَس بہٕ یہِ مَرژٕوانٛگَن پوڈَر اَکھ چَمچہٕ۔ بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ لیٚدرِ پوڈَر اَکھ چَمچہٕ۔ یہِ کَرٕ بہٕ وۄنۍ مِکٕس، تۄہہِ ہاوٕ بہٕ چھُ مےٚ مِکٕس کَرُن وۄنۍ۔ بسم اللہ۔ کَرٕ بہٕ مِکٕس۔ مِکٕس کَرنہٕ سۭتۍ چھُ یہِ اَصٕل پٲٹھۍ رَلان۔ پَتہٕ چھِ یہِ واریاہ واریاہ ٹیسٹی تہِ گژھان۔ بیٚیہِ چھِ اَتھ واریاہ اَصٕل گرٛیوِٹی بَنان مازَس۔ تھاوو یہِ کُنَتھ سایڈَس کُنَتھ۔ اَمہِ پَتہٕ وٕچھو یَپٲرۍ کِنۍ گٔے گَنٛڈٕ گولڈَن کَلَر۔ وۄنۍ ترٛاوٕ بہٕ یَتھ یہِ أدرَکھ بیٚیہِ رُہُن پیسٹ کٔرِتھ 1 چمچہٕ۔ یَتھ پویِنٛٹَس پٮ۪ٹھ وٲتِتھ چھُ پٮ۪وان یہِ أدرَکھ تہٕ رُہُن پیسٹ کٔرِتھ ایڈ کَرُن۔ یہِ گژھِ واریاہ گولڈَن کَلَر گژھُن۔ یَتھ گژھِ نہٕ أدرَکھ رُہَن سِمٮ۪ل روزٕنۍ کِہیٖنۍ تہِ۔ یَتھ گژھِ سٲرٕے سِمٮ۪ل گژھٕنۍ ختم۔ وۄنۍ کَرٕ بہٕ یَتھ ایڈ یہِ ٹمیٹو پیوٗری۔ یِم کَرٕ بہٕ 2-4 چمچہٕ ایڈ۔ بسم اللہ الرحمن الرحیم۔ یہِ گژھِ فرٛاے گژھُن پوٗرٕ۔ اَتھ گژھِ سورُے کَچاپَن دوٗر گژھُن۔ اَمہِ پَتہٕ تھاوٕ بہٕ مصالہٕ کِتھ کٔنۍ چھُ اَتھ ایڈ کَرُن۔ ماشاء اللہ، یہِ چھُ تیوٗتاہ اَصٕل مُشُک یِوان۔ وۄنۍ کَرٕ أسۍ یہِ مصالہٕ ایڈ، یُس مےٚ تھوٚمُت اوس رَلٲیِتھ۔ بسم اللہ الرحمن الرحیم۔ یہِ گژھِ پوٗرٕ پٲٹھۍ تیار گژھُن۔ یہِ چھُ پَتہٕ تیٖل واپَس دِوان، ییٚلہِ مصالہٕ چھُ پوٗرٕ تیار گژھان۔ ماشاء اللہ، ماشاء اللہ، سون مصالہٕ تہِ ہیوٚتُن تیار گژھُن۔ یَپٲرۍ وٕچھو أسۍ مازَس کیٛاہ پُزِشَن روٗز۔ پرٛیشَر کُکرَس کوٚر مےٚ گیس سورُے رِلیٖز۔ اَتہِ پٮ۪ٹھ وٕچھو أسۍ مازَس سٲرٕے کیٛاہ پُزِشَن چھِ۔ ماشاء اللہ۔ ماز چھُ سِنیومُت، واریاہ اَصٕل سافٹ گوٚمُت ماز۔ اَمہِ پَتہٕ گٔژھِو تُہۍ وٕچھان بہٕ کیٛاہ کَرٕ یَتھ۔ مصالہٕ گوٚو تیار۔ یَپٲرۍ کِنۍ اَنہٕ بہٕ یہِ ماز، یہِ کھول مےٚ سورُے ییٚمہِ منٛز، سورُے رَس تھوٚو مےٚ یَتھ پھیٖنِتھ۔ بسم اللہ۔ اَمہِ پَتہٕ کَرو أسۍ یَتھ منٛز ایڈ مصالَس سۭتۍ۔ یَتھ گژھِ مصالہٕ پوٗرٕ پٲٹھۍ مِکٕس گژھُن۔ یہِ گژھِ پوٗرٕ مِکٕس گژھُن یہِ مصالہٕ۔ ماشاء اللہ، تُہۍ وٕچھِو وٕنکیٚن یَتھ کوٗتاہ اَصٕل کَلَر گوٚو، یَتھ کوٗتاہ آسہِ کھٮ۪نَس منٛز مَزٕ۔ ماشاء اللہ، ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ، یہِ گوٚو واریاہ اَصٕل فرٛاے، کَلَر تہِ آسہِ واریاہ اَصٕل۔ ماشاء اللہ۔ وۄنۍ کَرو أسۍ یَتھ منٛز یُس اَتھ مازُک جوٗس اوس، سُہ کَرو یَتھ سۭتۍ ایڈ وۄنۍ۔ بسم اللہ الرحمن الرحیم۔ یہِ کَرو اَصٕل پٲٹھۍ أسۍ مِکٕس۔ اَصٕل پٲٹھۍ چھُ گۄڈٕنٮ۪تھ مِکٕس کَرُن۔ اَمہِ پَتہٕ چھِ 10 ٹُو 15 مِنَٹ ڈَکَن بنٛد کٔرِتھ تیار کَرُن۔ تَمہِ پَتہٕ ہاوٕ بہٕ سٲنۍ ریسِپی کۭژاہ سپیشَل بَنے۔ ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ، تُہۍ وٕچھِو کوٗتاہ اَصٕل کوٚرمہٕ بَنیو یَتھ، کوٗتاہ واریاہ زیادٕ چھُ یَتھ رُت مُشُک تہِ یِوان۔ تُہۍ وٕچھِو وٕچھنَس منٛز، نظرَن منٛزٕے کوٗتاہ رُت کَلَر چھُ یَتھ، کھٮ۪نَس منٛز کوٗتاہ مَزٕ آسہِ یَتھ۔ یَتھ پویِنٛٹَس پٮ۪ٹھ وٲتِتھ ترٛاوٕ بہٕ یَتھ میتھ، یَتھ کَرٕ بہٕ تھوڑا سا پوڈَر ہیوٗ، تِکیٛازِ لاسٹہٕ کِس پویِنٛٹَس پٮ۪ٹھ گژھِ میتھ ترٛاوٕنۍ۔ اَمیُک مُشُک چھُ واریاہ بہتر روزان۔ ماشاء اللہ، ماشاء اللہ۔ اگر مےٚ کینٛہہ وَننَس دَپنَس منٛز آسہِ کینٛہہ غلطی گژھان، تَتھ گژھِ معٲفی دِنۍ۔ باقٕے چھَس بہٕ رِکویسٹ کَران، مےٚ کٔرۍتو سپوٹ، مےٚ کٔرِو سپوٹ تہٕ مےٚ کٔرِو سَبسکرایب۔ اگر تُہۍ مےٚ سَبسکرایب کٔرِو، مےٚ بَڑِ حوصلہٕ، بہٕ روزٕ ریسِپی بَناوان اور تُہۍ روٗزِو وٕچھان۔ وۄنۍ کَرٕ بہٕ یَتھ منٛز سٔرٕو۔ تُہۍ وٕچھِو یَتھ کوٗتاہ اَصٕل کَلَر گوٚو، یہِ کوٗتاہ رُت بَنیو۔ بسم اللہ الرحمن الرحیم۔ تُہۍ وٕچھِو ییٚمیُک جوٗس کوٗتاہ اَصٕل بَنیو۔ ماشاء اللہ، کوٗتاہ رُت کۄرمہٕ بَنیو، کوٗتاہ ایٖزی چھُ یہِ بَناوُن، واریاہ زیادٕ ایٖزی چھُ۔ یَتھ چھِ برابر وازٕ سُنٛد مُشُک تہِ یِوان اور اِنشاء اللہ مَزٕ آسہِ اَتھ اَمہِ کھۄتہٕ بہتر۔ تُہۍ وٕچھِو، ماشاء اللہ، ماشاء اللہ۔ بہٕ چھَس رِکوٮ۪سٹ کَران، مےٚ کٔرِو سَبسکرٛایب، مےٚ کٔرِو شِیَر، لایِک، بیٚیہِ کٔرِو کمنٹ باکسَس منٛز مےٚ کمنٹ، پَنٕنۍ پَنٕنۍ راے ؤنِو۔ باقٕے السلام علیکم۔